شبِ برٲژ متعلق کیٛاہ ووٚن مفتی صٲبن، وارٕ بوٗزِو ویڈیو۔ اتھ منٛز کٔرِو قیام۔ کیٛاہ کٔرِو؟ قیام معنی گوٚو ہُشیار روٗزِو۔ پتہٕ چاہے انسان پتھر بِہِتھ ٲسۍتن یا تحیاتس منٛز ٲسۍتن یا کھڑا ٲسۍتن، کرِ کیٛاہ؟ مختلف عبادت، منٛز پرِ نفل، منٛز کرِ تلاوت، منٛز منٛگہِ دعا، منٛز پرِ درود اذکار۔ صوموا نہارہا، کیٛاہ؟ امہِ پتہٕ یُس یہِ دۄہ یی، تتھ منٛز روٗزِو روزدار، تتھ منٛز روٗزِو۔ آز چھِ 15ہِم شب، کیٛاہ چھُ؟ نصف حض شعبان، شعبانُک نصف شب چھُ آز۔ آز چھُ پروردگار میٲنِس اُمتس مغفرت کران، کیٛاہ کران؟ چونکہ یتھ جنت البقیعس منٛز چھِ میٲنۍ صحابہٕ صٲب دفن، کیٛاہ چھِ؟ بہٕ گوس تِمن فاتحہ پرنہِ، بہٕ گوس تِمن، راتھ کیُتھ نیوٗکھ تشریف توٚتن۔ پتہٕ فرمووس عائشہ صدیقہ رضی اللہ عنہا، اے عائشہ، یُس یہِ قبیلہٕ چھُ ییٚتہِ بنو کلب، کیٛاہ؟ یِمن چھِ تیٖر تہٕ ژھاوٕلۍ گُتٕلۍ، کیٛاہ چھِ؟ یِمن ژھاولٮ۪ن ییٖژ یہِ جتھ چھِ، یِمن تیرٮ۪ن یوٗت یہِ ییر چھُ، یوٗت یہِ، سیوٚدُے کتھا، یہِ حض چھِ، گٔنٛزراوِ نہٕ کٕہٕنۍ، گٔنٛزراوِ نہٕ، مگر پروردگارس چھُنہ معلوٗم، اتھ چھُ سورُے پتہ چھُ۔ فرمووس، ییٖتِس تعدادس منٛز کیٛاہ؟ ییٖتٮ۪ن افرادن چھُ پروردگار یتھ شبس منٛز مغفرت کران، یتھ شبس منٛز۔ البتہ کینٛہہ شخص چھِ، تِمن چھنہٕ آز تہِ مغفرت گژھان۔ تتھ منٛز چھُ اکھ یِوان نشہٕ کرن وول تہِ، کُس؟ سُہ زن یی تہِ آز، چھا کِنہٕ نہٕ؟ دوستو، مغفرت گژھٮ۪س کینٛہہ۔ تیٚلہِ گژھٮ۪س، ییٚلہِ سُہ آز یی توبہٕ کِنۍ یی تہِ، کمہِ کہِ؟ نتہٕ اگر دوٚپُن، وَلہٕ آز چھُ شب تہٕ بہٕ دِمہٕ نظرا، گُزارو گٲنٛٹہ مسجد منٛز اور توبٕچ نیت آسٮ۪س نہٕ، نہ، تٔمِس ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ۔ بہرحال، یہِ چھُ نصف شعبان۔ کیٛاہ چھُ؟ نصف شعبان چھُ یہِ۔ لیلۃ نصف شعبان۔ اتھ متعلق فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، روایت کرن نقل ابن ماجہس منٛز، کتھ منٛز؟ قوموا لیلہا، قوموا، صوموا نہارہا، صوموا۔ فرمووُکھ، چونکہ چھُ مغفرتٕچ راتھ، دعا تہِ چھُ منٛگُن۔ بیٚیہِ فرمووُکھ، اتھ منٛز کٔرِو قیام۔ کیٛاہ کٔرِو؟ قیام معنی گوٚو ہُشیار روٗزِو۔ پتہٕ چاہے انسان پتھر بِہِتھ ٲسۍتن یا تحیاتس منٛز ٲسۍتن یا کھڑا ٲسۍتن، کرِ کیٛاہ؟ مختلف عبادت، منٛز پرِ نفل، منٛز کرِ تلاوت، منٛز منٛگہِ دعا، منٛز پرِ درود اذکار۔ صوموا نہارہا، کیٛاہ؟ امہِ پتہٕ یُس یہِ دۄہ یی، تتھ منٛز روٗزِو روزدار، تتھ منٛز روٗزِو۔ فرمووُکھ، ماہِ شعبانس منٛز ٲسۍ زیادٕ عبادت کران رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ موٗجوٗب؟ یہِ اوس ماہِ رمضانس استقبال۔ کیٛاہ اوسُس؟ یہِ تہِ چھِ رِوایتس منٛز، یہِ تہِ چھِ رِوایتس منٛز، پروردگارن چھُ یِمو پوٚز سورُے تھوٚمُت لیکھِتھ۔ البتہ تمہِ پتہٕ چھِ نقل کران ملٲیِک۔ کیٛاہ چھِ کران؟ کیٛاہ چھِ نقل کران تِم؟ کہِ یتھ ؤریس منٛز کیٛاہ؟ کُس کُس بچہِ یی دُنیاہس؟ کُس کُس زیٚوِ؟ کُس کُس؟ یتھ رٲژ منٛز، یتھ کُس کُس گُزرِ؟ کُس کُس؟ یہِ گوٚو طے۔ سُہ جوان ٲسۍتن، سُہ بُڈٕ ٲسۍتن، مول ٲسۍتن یا نیٚچوٗ ٲسۍتن، تہِ چلہِ نہٕ تتہِ کینٛہہ۔ رِزقُک فٲصلہٕ گژھان، کٔمِس کوتاہ دِمو، کٔمِس کوتاہ، یِم سٲری چیٖز طے گژھان۔ حجس کُس کُس گژھِ، کیٛاہ؟ عمرہس کُس کُس گژھِ، عمرہس؟ یِم اموٗر چھُ پروردگار طے کران، اسہِ بنٛدن چھنہٕ تَمِچ پتہ آسان۔ وۄنۍ سوٗنٛچتو اکھ کتھ، پرُس تہِ ٲس شب برات، یہِ حض شب برات، یِہُس تہِ شب برات، اچھا نا؟ اگر پرُس آسہِ ہے سون ناو لِسٹس کھوٚتمُت، اگر پرُس آسہِ ہے سون ناو، أسۍ آسہٕ ہاو وٕنکیٚس ییٚتہِ کِنۍ قبرستانس منٛز۔ یہِ چھُ طے۔ معلوٗم سپدو کہِ پرُس ییٚلہِ موٗدمٕتٮ۪ن ہُنٛد لِسٹ بنووُکھ، یِمن گُزرُن چھُ، یِمن سون ناو آو نہٕ تتھ منٛز۔ نہ، سون ناو آو نہٕ تتھ منٛز۔ یِہُس بنہِ بیٛاکھ لِسٹ۔ کیٛاہ؟ وۄنۍ چھَنہٕ پتہ کہِ سون ناو آسیا تتھ منٛز کِنہٕ، ہاں، سون ناو آسیا تتھ منٛز کِنہٕ، کتہِ چھِ پتہ؟ یہِ ؤری دیُت پروردگارن، ؤری گُزریو پرُس پٮ۪ٹھ آز تام۔ مگر یتھ ؤریس منٛز تہِ چھَنہٕ پتہ، 6 رٮ۪تھ آسہِ نا، 8 رٮ۪تھ آسہِ نا، یا یہِ کہِ أسۍ آسو نَیہِ ؤری تہِ شبِ برٲژ منٛز زِندٕ، یہِ چھَنہٕ پتہ۔ توے فرمووُکھ کہِ وقت زان غنیمت، وقت زان۔ یہِ پتھ کُن گوٚو، تہِ یی نہٕ واپس کینٛہہ، تہِ یی نہٕ، سُہ وقت یِیا واپس، مۄکلیو۔ یہِ برونٛٹھ کُن تہِ چھَنہٕ پتہ کینٛہہ تِم کۭتیٛاہ دۄہ چھِ۔ یُس مےٚ آیہِ کریم پوٚر، وۄنۍ یِمہٕ بہٕ أتھٕے۔ کہِ اے ایمان والہِ، مہ کر غفلت۔ کیٛاہ؟ یہِ مہٕ سونٛچ کہِ بہٕ چھُس وُنہِ 20 وُہرٕے، بہٕ چھُس وُنہِ 25 وُہرٕے، پتہٕ بوزو، کرو توبہٕ، ژیر کیٛاہ گوٚو؟ اتھ تٲخیٖر کرنس متعلق فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت مجدد الف ثانی شیخ احمد سرہندیو چھِ یہِ روایت کٔرمٕژ نقل مکتوباتن منٛز۔ کتھ منٛز؟ ہلک المسوفون۔ کیٛاہ؟ مسوفون کیٛاہ معنی گوٚو؟ سوف کہنے والا، یُس سوف وَنہِ کیٛاہ؟ سُہ مۄکلیو کیٛاہ؟ سُہ گوٚو ہلاک۔ یہِ کیٛاہ معنی گوٚو؟ سُہ گوٚو یہِ کہِ اکھ ایمان وول چھُ دپان، بہٕ کرٕ توبہٕ۔ کیٛاہ؟ برونٛٹھ پہن۔ کیٛاہ؟ فی الحال نہٕ۔ پتہٕ وٕچھو ماہِ رمضان، پتہٕ وٕچھو، کرو توبہٕ، کرو توبہٕ۔ نیت چھس توبہٕ کرو، مگر کوٚرُن نہٕ۔ فرمووُکھ، یہِ تہِ گوٚو ہلاکٕے۔ کیٛازِ؟ سوال کیٛازِ؟ أمِس چھَنہٕ تہِ پتہ کینٛہہ، بہٕ شۄنٛگہٕ آز صُبحس وۄتھا کِنہٕ نہٕ۔ آز سوٗزِو نہٕ جمعہ دۄہ آسہِ زِندٕ کِنہٕ۔ یوٗتاہ بے بروسہٕ، پتہ ما چھُ کس چھُ بروسہٕ؟ ہلک المسوفون۔ اس لیے فرموو اللہ تعالیٰ ہن، اے ایمان والے، مہ کر غفلت۔ کیٛاہ؟ یا ایھا الذین آمنوا لا تلہکم، کیٛاہ؟ یُتھ نہٕ غفلتس منٛز ترٛایی ژےٚ۔ اموالکم ولا اولادکم عن ذکر اللہ۔ چون مال، چون اہل عیال، خۄداے سٕنٛدِ یادٕ نِش، خۄداے سٕنٛدِ، یِم ژےٚ رب العالمین مٔشِتھ گژھِ۔ ومن یفعل ذلک فاولئک هم الخاسرون۔ یُس انسان غفلتُک شکار گوٚو، تاوان پیوٚس۔ کیٛاہ پیوٚس؟ یہِ فرموو اللہ تعالیٰ ہن، یِژھ غلطی کٔرۍزیو نہٕ۔ مگر چوٗنٛکہِ حُکُم چھُ لگان اکثریتس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ للاکثر حکم الکل۔ اکثریت پٮ۪ٹھ چھُنہٕ۔ نہ حظ، خۄدا بچٲوِن، کُنہِ ساتہٕ آسہِ 60 فیٖصد گٔے فیل کُنہِ سکوٗلس لڑکہٕ، تتہِ دپن نہ یِم گٔے سٲری۔ یِمن 20 ہُنٛد کُس ہے ناو؟ کٕہٕنۍ نہٕ۔ مثلاً، اُمت چھا نٮ۪مٲزۍ کِنہٕ بے نٮ۪مٲزۍ؟ جواب چھُ بے نٮ۪مٲزۍ۔ ہے، کیٛازِ چھِ بے نٮ۪مٲزۍ؟ دَپان حظ، 5 پٔرسنٹ نٮ۪ماز پران، 10 پٔرسنٹ نٮ۪ماز، نمتھ چھِنہٕ پرنٕے، نمتھ چھِنہٕ۔ بالخصوٗص فجر نٮ۪ماز، بالخصوٗص۔ تِم چھِ پران 3 پٔرسنٹ، 4 پٔرسنٹ۔ کیٛازِ واریاہ وَنان، أسۍ چھِ ژور وقت پران جماعتس سۭتۍ، پوٗنٛژِم چھِنہٕ ہٮ۪کان پٔرِتھ۔ فجرس منٛز چھُ کوتاہی گژھان۔ اَمہِ سۭتۍ کۭژاہ زندگی بے برکت گژھان، اگر اَسہِ پتہ لگہِ۔ دوستو، زانٛہہ کرو نہٕ کوتاہی۔ وجہ؟ فرمووُکھ، والفجر، کیٛاہ؟ قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد، قسم چھُم۔ کُس قسم ہاوان؟ والعصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم۔ صُبحٕچ نٮ۪مازِ ہُنٛد قسم، دِگر نٮ۪مازِ ہُنٛد قسم۔ یِم زٕ نٮ۪مازِ چھِ ٹاٹھہِ پروردگارس۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، اے صحابہ، ملٲیکن چھِ تبدیلی گژھان۔ کیٛاہ؟ تبدیلی معنی گوٚو، یِم ملٲیک اَسہِ سۭتۍ چھِ، یِمن گٔے تبدیلی، بدل آے، بدل۔ پتہٕ گٔے، بیٚیہِ گوٚو کینٛہہ کالا تہٕ یِمن کٔرٕکھ چھُٹی تہٕ آے بدل۔ یہِ سلسلہٕ روزِ چلان اِنسان سٕنٛدِس مرنس تام۔ کوٚتام؟ الحمدللہ۔ سوال چھُ، یہِ تبدیلی کر چھِ گژھان؟ دۄن نٮ۪مازن پٮ۪ٹھ۔ کٔژن؟ اکھ دِگر نٮ۪ماز، بیٚیہِ صُبحٕچ نٮ۪ماز۔ دِگر نٮ۪مازِ آے بدل ملٲیک، تِمو دیُت چارج ہُمن نَیَن ملٲیکن تہٕ تِم کھٔتۍ واپس۔ دِگرس یِم ملٲیک کھٔتۍ، تِم چھِ وٕنکیٚس اَسہِ سۭتۍ، تِم چھِ اَسہِ سۭتۍ۔ تِم روزن فجرس تام اَسہِ سۭتۍ۔ کوٚتام؟ فجرس تام روزن تِم اَسہِ سۭتۍ۔ اور فجرس پٮ۪ٹھ کیٛاہ کرن تِم پتہٕ؟ پتہٕ کھسن تِم، گۄڈٕ یِن بدل ملٲیک، پتہٕ کھسن تِم۔ تِمن چھُ اللہ تعالیٰ پرٛژھان، حالانکہ رۄبس چھُ پتہ، اگر چھُنہ پتہ آسان، یا ملائکتی کیف ترکتم عبادی، میانیو ملٲیکو، مےٚ ؤنۍ تو میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ تِم کیٛاہ ٲسۍ؟ تِم کتھ حالس منٛز ترٲووکھ تُہۍ؟ ییٚلہِ تُہۍ تِمن رۄخصت کوٚروٕ، الوداع کوٚر، تِم کیٛاہ ٲسۍ کران؟ ملٲیک چھِ فرماوان، یا باری تعالیٰ، یا اللہ، یا رب، اتیناہم وہم یصلون، ترکناہم وہم یصلون۔ یا باری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے، تِم ٲسۍ نٮ۪ماز پران، ییٚلہِ أسۍ تِمن الوداع کوٚر، تِم ٲسۍ نٮ۪ماز پران، یہِ چھُ رِوایتس منٛز، یی گژھِ آسُن، یی شوٗبہِ۔ مگر سوال، از کیٛاہ وَنن ملٲیک؟ ییٚلہِ 90 فیٖصد یی صُبحٕچ، 90 فیٖصد آسن شۄنٛگِتھ، کیٛاہ آسن؟ اتیناہم، کیٛاہ؟ وہم نائمون۔ یا باری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے صُبحس، تِم ٲسۍ شۄنٛگِتھ، ییٚلہِ أسۍ تِمن رۄخصت کوٚر دِگرس، تِم ٲسۍ گِنٛدان، تِم ٲسۍ، وہم یلعبون، وہم یلعبون، تِم ٲسۍ غفلتس منٛز۔ اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ سبحان اللہ۔ سُہ چھُنہٕ پۄہرٕ پتہٕ پۄہرٕ لوٗر تُلان کینٛہہ۔ کُس؟ ییٚلہِ نہٕ کانٛہہ روزی نہٕ کائناتس منٛز۔ اللہ تعالیٰ فرماوان، اگر بہٕ لُکھ رٹکھ، ولو یؤاخذ الناس، اگر بہٕ لُکن پکڑ کرٕ أتھۍ سۭتۍ، تہٕ زٔمیٖنس پٮ۪ٹھ آسہِ نہٕ ریٚہہ تہِ۔ کۄس؟ اِنسانن چھَنہٕ کتھٕے۔ مگر خدا بچٲیِن، 100 سنار کی ایک لوہار، خدا نجات۔ کیٛاہ چھُ فرمان اللہ تعالیٰ؟ افأمن اہل القری ان یأتیہم بأسنا بیاتا وہم نائمون۔ کیٛاہ بستی وٲلۍ گٔیا بے خوف؟ کیٛاہ لُکھ گٔیا؟ کیٛاہ یِہنٛدٮ۪ن دِلن منٛز گوٚوا میون خوف ختم؟ یہِ چھُ رب العالمین فرماوان سورہ اعرافس منٛز۔ کیٛاہ لُکن ہٕنٛدٮ۪ن دِلن منٛز درٛاوا میون خوف؟ تِمن چھُنا خوف میون؟ تِم بنے نِڈر، کیٛاہ بنے؟ کٕہٕنۍ خوف نہٕ۔ کمہِ چیٖزٕچ؟ ان یأتیہم بأسنا بیاتا وہم نائمون۔ تِم آسن راتھ کیُتھ شۄنٛگِتھ، میون عذاب یی راتھ کیُتھ۔ میون عذاب یی، خدایو نجات، خدایو نجات۔ راتھ کیُتھ یی عذاب، سُہ کوٚت گژھِ؟ خدا بچٲیِن۔ بُنیُل گژھِ راتھ کیُتھ، اِنسان گژھِ کوٚت؟ کرِ کیٛاہ؟ وَنہِ کوٚت؟ ژَلہِ کوٚت؟ نہ حظ، وٕچھان حظ چھُ کیٛاہ چھُ دُنیاہَس گژھان۔ اوامن اہل القری ان یأتیہم بأسنا ضحی وہم یلعبون۔ کیٛاہ لُکن ہٕنٛدٮ۪ن دِلن منٛز درٛاوا میون خوف؟ کیٛاہ یِم گٔیا نِڈر بنے؟ یِم نِڈر چھِنہٕ خۄدایَس کھوژان کِہیٖنۍ۔ میون عذاب یی تَمہِ ساتہٕ، یِم آسن گِنٛدان، یِم آسن دۄہلہِ، چاہے ضحیٰ، دۄہلہِ یی عذاب، دۄہلہِ یی عذاب۔ یلعبونُک معنی گوٚو نہٕ صرف کرکٹ آسن گِنٛدان، بیٚیہِ آسن گِنٛدان والی بال تہٕ فٹ بال۔ یلعبونُک معنی گوٚو یِم آسن کُنہِ تہِ مشغلس منٛز، ییٚمہِ سۭتۍ یِمن ٲخرت آسہِ مٔشِتھ۔ پتہٕ چاہے کھاد ٲسۍتن تِم ترٛاوان، یا دانہِ ٲسۍتن لونان، یا ژوٗنٛٹھۍ ٲسۍتن والان۔ افأمنوا مکر اللہ۔ اللہ تعالیٰ فرمان، اچھا، کیٛاہ یِم گٔیہ بالکل بے خوف؟ کیٛاہ گٔیہ؟ بالکل بے ڈر۔ یِمن چھُنہ خۄداے سٕنٛدِ تدبیٖرُک ڈر کِہیٖنۍ۔ فلا یأمن مکر اللہ الا القوم الخاسرون۔ فرموو، بس، سُے یوت ہیٚکہِ بے خوف گٔژھِتھ، یُس تاوان زد آسہِ۔ یُس، دوستو، اس لیے پۄہر پتہٕ پۄہر چھُس لوٗر تُلان۔ کانٛہہ اِنسان دَپہِ ہے، مےٚ گوٚو یوٗت کال نٮ۪مازٕے نہٕ پرنس، بے نٮ۪مٲزۍ، نشہٕ کران ییٖتِس کالس، ژوٗرٕ کران ییٖژٕ، نوٚن درٛاو نہٕ کِہیٖنۍ۔ آ، ٹھیٖک چھُ۔ 100 سنار کی ایک لوہار۔ خلاصہٕ چھُ یہِ کہِ ییٚلہِ تہِ اِنسان نافرمٲنی کرِ کُنہِ تہِ اعتبار، نٮ۪ماز ترٛایہِ، دُہٕلۍ کھاو روزِ، زکوٰۃ دِیہِ نہٕ کِہیٖنۍ، قربان کرِ نہٕ کِہیٖنۍ، یا لُکہٕ ہُنٛد حق کھیٚیہِ، سُہ گژھِ زانُن کہِ مےٚ چھُ نۄقصان، مےٚ چھُ دُنیٲوی نۄقصان تہِ تہٕ ٲخرتُک نۄقصان۔ سیوٚدُے کتھا، یہِ چھَنہٕ عقل مندی کینٛہہ کہِ اِنسان کرِ سۄ کٲم، ییٚمہِ سۭتۍ تٔمِس از نتہٕ پگاہ نۄقصان اَمے ساتہٕ گژھِ، مگر گژھٮ۪س۔ عقل مندی چھَنہٕ یہِ کینٛہہ۔ تَوَے چھُکھ لیوٚکھمُت کہِ یُس خۄدا سٕنٛز نافرمٲنی کرِ، نادان چھُ۔ کیٛاہ چھُ؟ کیٛازِ؟ دانا ہیٚکہِ نہٕ نافرمٲنی کٔرِتھ کِہیٖنۍ۔ تٔمِس چھِ پتہ اَتھ لگہِ کُنہِ نتہٕ کُنہِ جایہِ سزا، اَتھ لگہِ کُنہِ نتہٕ کُنہِ جایہِ۔ از نہٕ پگاہ، پگاہ نہٕ کٲلۍ کٮ۪تھ۔ قرآن پاکس منٛز چھُ، دوزخی آسن دوزخس منٛز دزان۔ کتھ منٛز؟ خدایو نجات، دوزخُک نار، استغفر اللہ۔ نہ، از چھُ موبایلس پٮ۪ٹھ ہاوان سُہ آتش فشان، چھُنہ ہاوان؟ سُہ چھُنہٕ یہِ نار کِہیٖنۍ، سُہ چھُ بدلٕے نارا۔ سُہ چھُ اورَے کھسان تَمہِ پہاڑ منٛز۔ سُہ چھُنہٕ جہنمُک نار، چھُنہٕ کینٛہہ، سُہ چھُ ییٚتیُک آتش فشان۔ مگر یہِ نار ہیٚکیٛاہ تَتھ مُقابلہٕ کٔرِتھ؟ کینٛہہ کَرِ نہٕ مُقابلہٕ۔ کیٛازِ یہِ نار اگر ترٛاوون نا، دَزوٕنۍ زِنۍ ہَٹہِ ترٛاوو، زیُن ترٛاوو سمندرس، سُہ ژھیوٚرایہِ سیکنڈس منٛز۔ مگر آتش فشانس چھُنہٕ ہٮ۪کان سُہ ژھیوٚرٲیتھٕے۔ آتش فشان پہاڑ چھُ پھٹان، پتہٕ چھُ پکان کپٲرۍ؟ سمندر مٔنٛزۍ۔ نہ حظ، کینٛہہ چھُس نہٕ ہٮ۪کان ژھیوٚرٲیِتھ۔ خدایا نجات۔ تہٕ دوزخ کِس نارس کیٛاہ گژھِ؟ اتھ منٛز اگر خۄدا رٔچھِنۍ انسان گژھِ، تٔمِس کیٛاہ بٕرِ؟ نہ حظ، ژِنۍ بنایہِ سیکنڈس منٛز۔ چلو، موٗد مۄکلیو، مگر جہنم کِس نارس منٛز لا یموت فیہا ولا یحیا۔ تتہِ مرِ نہٕ کٕہٕنۍ۔ کیٛاہ؟ دزِ، زُو آسٮ۪س أتھۍ۔ بیٚیہِ کھالنس ماز، بیٚیہِ دزِ۔ بیٚیہِ کھالنس ماز۔ اکہِ اکہِ دۄہ زالنس 70 ساسہِ پھِرِ۔ کیٛاہ؟ اللہ تعالیٰ فرماوان، وما هو بالہزل۔ دُنیا کے لوگو، یہِ قرآن پاک منٛز چھُنہٕ مذاق کینٛہہ۔ کیٛاہ چھُنہٕ؟ یہِ چھُنہٕ ہزل کینٛہہ۔ اس لیے نمازِ لٔگۍ تتہِ پوٗچھ گاچھ، باقین چیٖزن لٔگۍ تتہِ پوٗچھ گاچھ۔ اور ییٚلہِ دوزخی دوزخس منٛز دزِ، سُہ کیٛاہ وَنہِ؟ تۄہہِ چھا دھیان مےٚ کُن؟ وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير فاعترفوا بذنبهم فسحقا لأصحاب السعير۔ وقالوا لو كنا نسمع۔ دزان دزان آسن، کاش اسہِ اگر بوٗزمُت آسہِ ہے۔ کیٛاہ؟ کیٛاہ؟ محشرُک مٲدان، کیٛاہ؟ پُلِ صراط، یہِ سورُے خۄداے سٕنٛز کَتھ، یقیٖن، ایٖمانٕچ، اگر اَسہِ بوٗزمُت آسہِ ہے۔ أو نعقل، یا اگر اَسہِ عقل آسہِ ہے، یا اگر اَسہِ، حالانکہ عقلے ٲسٕکھ، عقل۔ اہن حظ، کمپیوٹر بنوو ساینسدانن، ریل بنٲوٕن، ہوٲیی جہاز بنووُن، رۄپیہِ کمایہِ أکۍ اِنسانن خبر کۭژاہ، کارٕبار چھُ کران خبر کۭتیاہ، یہِ عقل مندٕے کرِ، بیوقوٗف کتہِ کرِ؟ یہِ آسنہٕ باوجوٗد وَنہِ تِم، اگر اَسہِ عقل آسہِ ہے، اگر اَسہِ، ما كنا في أصحاب السعير، أسۍ آسہٕ ہا نہٕ دوزخس منٛز دزان کینٛہہ۔ معلوم سپدِ کہِ نادان دزِ نہٕ دوزخس منٛز، دانا دزِ نہٕ دوزخس منٛز کینٛہہ۔ مگر دانا کُس گوٚو؟ دانا گوٚو سُہ، ییٚمۍ پرٛزنوو اللہ تبارک تعالیٰ۔ کیٛاہ؟ دانا گوٚو سُہ، ییٚمۍ پرٛزنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دانا گوٚو سُہ، ییٚمِس توٚر فِکرِ دُنیا چھُ عارضی، چھُ فٲنی، یہِ چھُ دُنیاہَس سۭتۍ تھٲیہِ لگاو تیُتُے، یوٗت ضروٗرت چھُس۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ اور باقٕے کَرِ تیٲری کَمِچ؟ آخرتٕچ تیٲری کَرِ۔ بہرحال، اِنشاءاللہ، أزکہِ پٮ۪ٹھ پَرو نٮ۪ماز، اِنشاءاللہ، پانٛژَن وقتَن۔ دوٚیِم کٲم چھِ کَرٕنۍ تِلاوت۔ کیٛاہ؟ تِلاوت کیٛازِ چھِ کَرٕنۍ؟ کٔشیٖرِ منٛز چھِ ساروی کھۄتہٕ زیادٕ تِلاوت کَم گژھان باقیَن سٹیٹَن یا باقیَن مُلکَن مُتعلِق۔ سوال، یہِ کَتہِ لٔج پَتہ کٲنٛسہِ؟ یہِ چھُ نَنان حجَس منٛز، کَتھ منٛز؟ یہِ چھُ نَنان عمرہَس منٛز۔ باقٕے علمِ غٲب کَتہِ چھِ پَتہ؟ وجہ چھُ، ییٚلہِ أسۍ وٕچھان چھِ تُرکیہ، اِنڈونیشیا، حبشی، یِمَن چھُ آسان قرآن شریٖف سۭتۍ، یِم چھِ آسان تِلاوت کَران۔ طواف مۄکلووُکھ تہٕ لٲجِکھ تِلاوت کَرٕنۍ۔ مسجد نبویَس منٛز آسان تِم کیٛاہ کَران؟ حرمَس منٛز چھِ آسان ییٚتہِ پٮ۪ٹھ ہور تانٮ۪تھ تُرکیہ، بوٚڑ گرُپ، 30 30، 40 40، 50 50 زنانہٕ چھِ بِہِتھ، یِمن آسان قرآن شریٖفن سۭتۍ۔ کیٛاہ؟ ییٚلہِ أسۍ کٲشِرۍ چھِنہ وٕچھان، کٲشِرۍ زنان مٔڈۍ، تِمو منٛز چھُنہٕ کٲنٛسہِ آسان قرآن پاک، نہ چھِ پرنٕے۔ بیٚہن حرمس منٛز قرآن پاک پرن نہٕ، تِمو چھُنہٕ پوٚرمُتُے ییٚتہِ۔ ہاں، ہتہٕ منٛز کینٛہہ فیٖصدی آسن پران تہِ۔ یِمے چھِنہ وۄنۍ جوان گژھان۔ یِتھَے کٔنۍ 10 کٲشِرۍ وٕچھُکھ تُہۍ کُنہِ جایہِ، اگر مےٚ کٔرۍزیو فون تَمہِ ساتہٕ، تہٕ یِمن چھِ دۄہوٕنی قرآن پاک ہتس منٛز۔ کیٛاہ؟ حج کٔرِتھ یی، تٔمِس دَپو، ژےٚ کوٚرتھا اکھ ختمِ قرآن 40 دۄہن؟ کینٛہہ آسہِ نہٕ کوٚرمُت۔ وجہ، اَسہِ چھُنہٕ مِزاج تِلاوتُک کِہیٖنۍ۔ کیٛاہ؟ مِزاج چھُنہٕ تِلاوتُک کِہیٖنۍ۔ ییٚمۍ پوٚرمُت تہِ آسان، سُہ تہِ پَرِ اکھ زٕ رکوع، پَرِ، دَپہِ، بہٕ تھوٚکُس۔ کیٛاہ؟ مےٚ پوٚر کٲفی۔ اس لیے تِلاوتٕچ چھِ واریاہ کٔمی یَتھ کٔشیٖرِ منٛز۔ بیٚیہِ چھِنہٕ أسۍ کٔشیٖرِ وٲلۍ قرآن پاک درست کران کینٛہہ۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ درست چھُنہٕ کِہیٖنۍ۔ خبر واللہ اعلم تُرکَس منٛز کیٛاہ چھُ۔ وۄنۍ تِمن ٲس پابندی تہِ، بیٚیہِ کیٛاہ ٲسٕکھ نا؟ نہ حظ، تِمن ٲس دٲر تھاونَس پابندی، تِمن ٲس قمیٖض یَزارَس پابندی۔ ییٚلہِ تَتہِ گوٚو نا خلافت عثمانیہ گٔے ختم، تِمن چھُ أسۍ طوفان تُلان تَتہِ۔ اَمہِ باوجوٗد چھِنہٕ تِم قرآن پاک ترٛوو نہٕ تِمو۔ تِہِنٛدۍ بادشاہ چھِ کُنہِ ساتہٕ تِلاوت کران، زَن چھُ باسان یہِ چھُ قاری۔ کیٛاہ چھُ؟ بہرحال تِلاوت چھِ زِندٕ کرٕنۍ۔ کیٛاہ؟ یَتھ منٛز چھُ وٕنکیٚس نوجوان تعداد واریاہ۔ چھا؟ 25 ؤرین پوٚرُن دُنیا۔ کٔژَن؟ پوٚرُن نا؟ مخلوٗق چھِ کِتاب۔ نہ حظ، زالجی، باٹنی، ہسٹری، جگرافی، یِم چھِنہ مخلوٗق چھِ کِتاب، کِنہٕ خٲلقہٕ سٕنٛز کِتاب چھِ؟ نہ حظ، کُنہِ منٛز چھُ گُپنن ہُنٛد علم، کُنہِ منٛز چھُ کُلٮ۪ن ہُنٛد علم، یہِ گوٚو نا یِہوٚے۔ کُنہِ منٛز چھُ بادشاہن ہٕنٛز دٔلیٖل، یی چھُ۔ 25 ؤرین پوٚرُن، ایم ٹیک، بی ٹیک کوٚرُن، بیٚیہِ کوٚرُن MBBA، بیٚیہِ کیٛاہ چھِ یِم سٲری؟ 25 دۄہن پوٚرُن نہٕ قرآن پاک کینٛہہ۔ کیٛاہ؟ ؤنِو مےٚ حظ پوٚر 25 دۄہن۔ پانے نہٕ کینٛہہ، أمِس چھُنہ گژھُن زانن وٲلِس نِش۔ سُہ وَنٮ۪س کافس تہٕ کیفس چھے فرق، تیس تہٕ تۄہس چھے۔ ہاں، البتہ مکانس منٛز اگر ذرا سا ہیوٚر بۄن گوٚو، یِتھ پٲٹھۍ پَن، أتی وۄنۍ چھانس دَپٮ۪س، یَتھ چھُ گوٚمُت کِلۍ ٲسۍ یَتھ ژور لاگٕنۍ، ژےٚ لٲگۍ مٕتۍ ترٛیٚیہِ۔ کیٛاہ؟ نہ، أسۍ چھِ ژٕ وَنان، پِلر گوٚو ہوٚل، پِلر گوٚو۔ یہِ تَرِ سورُے فِکرِ، ہُہ چھُس نہٕ سَمجھ یِوان۔ موبایل تہِ توٚگ اَسہِ چلاوُن، سکوٗٹر تہِ توٚگ، گٲڑۍ تہِ چلاوُن، کَرو اِنشاءاللہ تِلاوت تہِ۔ بیٚیہِ کَرو یاد اَمپارٕ، کیٛاہ؟ تورٕ کِتھ تہِ گژھِ کینٛژھا؟ گژھِ نا آسُن، سُے چھُ اَصٕل گرٕ۔ بیٚیہِ کَرو یاد سورہ یاسیٖن، کیٛاہ؟ سوال، کیٛازِ کَرو سورہ یاسیٖن یاد؟ یہِ فرموو ارشاد حضرت رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ارشاد فرموو؟ الحمدللہ۔ فرمووُکھ، مےٚ چھُ آرزو، کیٛاہ چھُ؟ تمنا۔ کمیُک حظ؟ کہِ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتِیَس، کیٛاہ؟ اَتھ منٛز ٲسۍ سٲری۔ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتِیَس گوٚژھ زبٲنی یاد آسُن سورہ یاسیٖن، سورہ۔ اَتھ منٛز کیٛاہ راز آسہِ، یہِ چھَنہٕ اَسہِ پتہ۔ مگر فرمووُکھ، یہِ چھُ قرآن پاکُک دِل، قرآن پاکُک۔ فرمووُکھ، یُس قریب المرگ آسہِ، قریب، یعنی باسہِ، وۄنۍ چھُ کیٛاہ رفتنی۔ شاندس پٮ۪ٹھ کٔرِوس تِلاوت سورہ یاسیٖنٕچ۔ کَمِچ؟ سکرات گژھٮ۪س سہل تہٕ آسان۔ سکرات گژھٮ۪س۔ انداز لگٲیِو، پانہٕ پوٚر نہٕ مردن کینٛہہ۔ یہِ کٔمۍ پوٚر؟ یہِ پوٚر زِندن، یُس أمِس شاندس پٮ۪ٹھ چھُ۔ مگر اثرات پیٚیہِ کٔمِس پٮ۪ٹھ؟ تٔمِس گوٚو موت سہل تہٕ یُس وۄنۍ پانہٕ پرِ، کیٛاہ؟ ییٚمِس پننِس سیٖنس منٛز آسہِ، پتہٕ آسہِ وُمرِ صُبحس یا شامس تِلاوت اکہِ لٹہِ اتھ، اگر ہۄ تِلاوت صُبحس ٲسۍتھٕے، یہِ گوٚو وظیفہٕ، یہِ گوٚو تٔمِس کوتاہ سہل تہٕ آسان گژھِ ٲخری وقت۔ گٔے یِم زٕ چیٖز، اکھ نٮ۪ماز، بیٚیہِ تِلاوت۔ ترٛیٚیِم چھُ تسبیحات، کیٛاہ؟ ترٛیٚیِم چھُ کیٛاہ چھُ؟ یِمن تسبیحاتن ترغیب چھِ پانے دِژمٕژ حضرت رسول اللہ۔ اتھ منٛز چھُ اکھ یِوان ترٛیٚیِم کلمہٕ، کٔژِم؟ یہِ چھُ معراجُک تحفہٕ، کمیُک؟ کُس؟ تۄہہِ آسہِ بوٗزمُت سُہ۔ نٮ۪ماز تہِ چھِ تحفہٕ معراجُک، ترٛیٚیِم کلمہٕ تہِ چھُ تحفہٕ۔ ژٕ وَن، سُہ کِتھ کٔنۍ چھُ معراجُک تحفہٕ؟ مُلاقات گوٚو ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ ابراہیم علیہ السلام فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ واپس تشریف نِیِو، کیٛاہ نِیِو؟ پننِس اُمتس ؤنۍزیو میٲنۍ سلام۔ کیٛاہ ؤنۍزیوس؟ کیٛازِ ابراہیم علیہ السلامس چھِ زبردست ٹٲٹھ یہِ اُمت۔ کیٛاہ چھِ؟ أسۍ چھِ تَتھ مِلتس پٮ۪ٹھ۔ أسۍ چھِنا صُبحٲے پَران، أصبحنا وأصبح الملك لله رب العالمين۔ أصبحنا على فطرة الإسلام وكلمة الإخلاص وعلى دين نبينا محمد صلى الله عليه وسلم وعلى ملة أبينا إبراهيم حنيفا مسلما وما كان من المشركين۔ یہِ چھُ زیوٗٹھ موضوع، یہِ تھاوو أتھی۔ فرموس، سلام ؤنۍزِ پننِس اُمتس، سلام ؤنۍزِ۔ کِتابن منٛز چھُ لیکھِتھ، یتھ مجلسہِ منٛز یہِ سلام بوزو، کیٛاہ؟ بوزن وٲلۍ گژھن تمہِ ساتہٕ ونن، وعليه السلام ورحمة الله وبركاته، سانہِ طرفہٕ تہِ ٲسِن سلام ابراہیم علیہ الصلوۃ۔ بعد السلام فرمٲیزیو پننِس اُمتس کہِ جنت چھُ مٲدان خٲلی، کیٛاہ چھُ؟ مکان وکان یِیَس ٲسۍتھٕے، مگر باغاتھا واغاتھا چھِنہٕ تَتہِ کینٛہہ۔ پننِس اُمتس فرمٲیِو، تَتھ لٲگِو کُلۍ۔ کیٛاہ لٲگِو؟ مگر ییٚتی کُلۍ لگہِ نہٕ تَتھ، کانٛہہ دَپہِ بلغاریا ہُہ، نہ، یِم سڑن ییٚتھی، كل من عليها۔ تِمن فرمٲیِو، کُلۍ لٲگِو کُلۍ۔ کیٛاہ کُلۍ؟ فرمووُکھ، ترٛیٚیِم کلمہٕ ؤنۍزیوکھ پَرُن۔ کیٛاہ؟ ترٛیٚیِم کلمہٕ پوٚرُکھ اَکہِ لَٹہِ اَکھ کُل لوٚگ، 100 لَٹہِ پوٚرُکھ 100 کُلۍ۔ وۄنۍ دَپہِ کُنہِ ساتہٕ، ہے، 5-10 ساس پٔرۍ، وۄنۍ کَتھ زیادٕ؟ چھا؟ ییٚتہِ اگر دَپوس، ییٚتٮ۪ن چھِ 1 کنال زٔمیٖن، ہُتٮ۪ن چھِ 5، ژٕ کُس رَٹَکھ؟ نہ حظ، 5 وول رَٹو۔ دَپوس، نہ، ژےٚ نِش ووٚنمَس تیٖژ زیادٕ، ژےٚ چھِ کَمٕے 2 ؤری۔ دوٚپُن، نہ حظ، وۄنۍ توتہِ شُرٮ۪ن روزِ، کٕمَن روزِ؟ اگر دَپوس، ہے، ژےٚ چھے ووٚنمُت، دَپہِ، نہ حظ، توتہِ ؤریَس کَرَس آرام۔ فٲنی دُنیا خٲطرٕ اِنسان دَپان، مےٚ گژھِ آسُن واریاہ۔ کیٛاہ گژھِ آسُن؟ کیٛاہ؟ یُس عالم آسہِ ابداً، تَتہِ کَتھ ضوٚرَتھ آسہِ؟ ہاں؟ اس لیے فرمووُکھ، اَکھ کُل دیُتُن، تہٕ اَکھ سبحان اللہ پوٚرُن، ترٛیٚیِم کلمہٕ، اَکھ کُل لوٚگُس۔ 10 لَٹہِ پوٚرُن تہٕ تَتہِ چھُ ابداً۔ چھُنہ وۄنۍ معراجُک تحفہٕ؟ دوٚیِم گوٚو درود شریف، کیٛاہ؟ یوٗتاہ خۄش گژھِ تیوٗتاہ پَرو۔ مگر اَڑٮ۪ن چھُ ترٛاوان ذہنَس منٛز شیطٲنی وسواس چھُ۔ اگر ژےٚ ذِکر اذکار زیادٕ کوٚرُکھ، ژےٚ گوٚژھ نہٕ گژھُن کینٛہہ۔ کیٛاہ؟ واریاہ چھِنہ وَنان، ہَتہٕ حظ، أمِس گوٚژھ نہٕ کینٛہہ ہیٚرِ بۄن گژھُن۔ ہیوٚر بۄن چھُ گژھان، یُس مٲنٛتھٕر کَمایہِ۔ کُس؟ تٔمِس گژھِ ہیوٚر بۄن۔ یُس یہِ ذِکر اذکار کَرِ، اوراد وظائف پَرِ، دوستو، تٔمِس چھا پرواے کینٛہہ؟ کثرت درود شریف۔ نعت خوان فرماوان، کاسہِ مٲلِک تٔمِس پریشٲنی، کاسہِ مٲلِک تٔمِس، آسٮ۪س دم بدم خیالِ نبی، آسٮ۪س دم بدم۔ درود شریفٕے یوت چھُ سُہ وظیفہٕ یتھ ژورن قٕسمن ہُنٛد نفع چھُ۔ کٔژن؟ ترٛیٚیمِس کلمس چھُ پنُن نفع، مگر یتھ ہیٚکہِ نہٕ سُہ امہِ اعتبار مقابلہٕ کٔرِتھ۔ سوال، اتھ کیٛاہ چھُ ژورو طرفو؟ اتھ چھِ ژور قٕسم۔ کٔژ؟ نمبر 1، درود شریف پوٚرُن اکہِ لٹہِ۔ کٔژِ لٹہِ؟ 10 رحمتہٕ گٔیَس نٲزِل۔ کٔژ؟ اکھ رحمت نہٕ، 10 رحمتہٕ گٔیَس نٲزِل، 10 درجہٕ گٔیَس بُلند، 10 گۄناہ گٔیَس معاف، 10 نیکی آسہِ لیکھنہٕ نامۂ اعمالس۔ ژےٚ دوٚپُے کتھ استغفار ما ووٚنُے؟ کیٛاہ لَگہِ أمۍ پوٚر درود شریف؟ فرموو، ژےٚ پوٚرُتھ درود شریف، 10 گۄناہ کوٚرُے معاف، 10 گۄناہ کوٚرُے، 10 درجہٕ کوٚرُے۔ یُتھ ثواب چھُنہٕ بیٚیہِ کُنہِ عملہِ کِہیٖنۍ۔ اس لیے ترٛیٚیِم کلمہٕ تہِ آسو پران، 100 پروا 2 پروا درود شریف۔ ترٛیٚیِم گوٚو استغفار، کیٛاہ؟ اتھ چھُ پنُن اثر۔ ڈوٗنۍ تہِ بنوو پروردگارنٕے، بادُم تہِ بنوو پروردگارنٕے، چھا؟ مگر ڈوٗنِس چھُ پنُن اثر، بادمس چھُ پنُن اثر۔ اَسہِ چھُ سا کِنہٕ نہٕ؟ ڈوٗن ہیٚکہِ نہٕ بادمس سۭتۍ کٲم دِتھ، بادُم ہیٚکہِ نہٕ ڈوٗنِس کٲم دِتھ کینٛہہ۔ ژوٗنٛٹھ تہِ بنوو تٔمی پروردگارن، ٹنٛگ تہِ بنوو تٔمی پروردگارن، مہرٲج تہِ بنوو تٔمی پروردگارن، ڈلشن تہِ بنوو۔ اس لیے پنٕنۍ پنٕنۍ اثرات، کیٛاہ؟ استغفارس چھِ پنٕنۍ فضیلت۔ استغفارس کیٛاہ فضیلت چھِ؟ فرمووُکھ طوبیٰ، کیٛاہ؟ طوبیٰ۔ امیُک معنی گوٚو بشارت بوزنٲیِو، کیٛاہ؟ خوشخبری ؤنِو۔ کٔمِس حظ؟ لمن وجد فی صحیفته استغفارا کثیرا۔ تٔمِس میٲنِس اُمتِس ؤنِو بشارت۔ تٔمِس میٲنِس اُمتِس ؤنِو۔ تٔمِس اُمتِس، ییٚلہِ مٲدانِ محشرس منٛز تٔمِس نامۂ اعمال دِن، کیٛاہ دِن؟ سُہ ییٚلہِ نامۂ اعمال کھولہِ، کِتاب آسہِ نا یہِ، کِژھ آسہِ تہِ زانہِ اللہ تعالیٰ، مُژرایہِ، اَتہِ پیٚیَس نظر، اَتہِ پیٚیَس، أمۍ چھُ کثرت سان استغفار کوٚرمُت، کیٛاہ؟ لمن وجد فی صحیفته استغفارا، یہِ چھِ آسان پنٕنۍ فضیلت۔ ژوٗرِم کلمہٕ گوٚو لا الہ الا اللہ، کیٛاہ؟ لا الہ الا اللہ، لا الہ، لا الہ۔ منٛز منٛز پوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کٔژ تسبیحات بنے؟ ژور تسبیحات۔ ترٛیٚیِم کلمہٕ، درود شریف، استغفار تہٕ لا الہ الا اللہ۔ اَمہِ پتہٕ چھُ بیٛاکھ اہم مسلہٕ، ییٚلہِ انسان ذکر و اذکار کران چھُ، نوافلن ہٕنٛز کثرت چھُ کران، تٔمِس چھُ آسان پرہیز، کیٛاہ؟ تٔمِس چھُ آسان، پرٛٲنۍ مشایخ ٲسۍ پرہیز تھاوان، ہُہ کھیٚزِ نہٕ، یہِ کھیٚزِ نہٕ۔ مگر تَمہِ پتہٕ مشایخ تِمو لُکن کُن نظرا ترٛٲو، فرمووُکھ، ہے، پرہیز چھُنہٕ کُنی، کیٛاہ؟ کھٮ۪نس چٮ۪نس چھُنہٕ پرہیز کینٛہہ، یہِ خۄش گژھِ تہِ کھیٚیہِ۔ مگر حدیث پاکس منٛز چھُ، مومن چھُنہٕ بوٚچھ آسان کینٛہہ، کیٛاہ؟ مومن چھُنہٕ، مگر مومنس گژھِ نہٕ ملال گژھُن کینٛہہ۔ کمیُک؟ بٲگِر خانہِ ہُنٛد ملال، کُلۍ جوڑُک ملال، رِستہٕ پھٔلِیُک ملال۔ مشایخ چھِ فرماوان، ییٚمِس انسانس ملال آسہِ گژھان، کیٛاہ؟ کمیُک؟ یِمنٕے چیٖزن ہُنٛد، تٔمِس چھُ بۄچھر، تٔمِس چھُ۔ کِتابن منٛز چھُ لیکھِتھ، ییٚمِس بۄچھر آسہِ، ہوس آسٮ۪س، یہ دل کی بیماری ہے، یہ دل کی۔ قرآن پاکن فرموو، مومن چھُ کمٕے شۄنٛگان۔ مومن چھُ؟ کٔمۍ فرموو؟ مومن چھُ کمٕے، حدیث مبارکس، مومن چھُ کمٕے کھٮ۪وان، مومن چھُ۔ رواه البخاری و ترمذی۔ تہٕ بہرحال فرمووُکھ، چلو، اتھ چھُنہٕ پرہیز کینٛہہ۔ ہاں، پرہیز چھُ گۄناہن، کتھ؟ پرہیز چھُ۔ پیٖر صٲب اوس فرماوان کہِ ساروی کھۄتہٕ زیادٕ پرہیز چھُ گۄڈٕنیتھ أچھن، کتھ؟ تَمہِ پتہٕ گوٚو زیٚوِ، تَمہِ پتہٕ گوٚو۔ تِم کیٛاہ ٲسۍ فرماوان اردو پٲٹھۍ؟ تِم ٲسۍ فرماوان کہِ گناہوں کی وادی کا صدر دروازہ، گناہوں کی وادی کا۔ انسان کی آنکھ ہے، انسان کی۔ بیٚیہِ حض فرماوان، جس کی آنکھ قابو میں نہیں، اس کا دل بھی قابو میں نہیں۔ بیٚیہِ بُزرگن فرموو حال حالٕے کینٛہہ کال برونٛٹھ، تٔمۍ فرموو، اُمت چھِ أچھن ہٕنٛدِس گۄناہس منٛز مُبتلا۔ اُمت چھِ موبایلس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ کیٛازِ نیٚبرٕ کنہِ چھِنہٕ تیٖتۍ گۄناہ گژھان، ییٖتۍ کتٮ۪ن گژھن؟ اسے بڑٕ احتیاط چھُ کرُن۔ نمبر 2 زٮ۪و، نمبر 2۔ أکۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، مےٚ مُتعلق ما چھُو تۄہہِ اندیشہِ کہِ مےٚ ما گژھِ کوتٲہی کُنہِ اعتبارٕ؟ کیٛاہ؟ یعنی زندگی گُزارٕ بہٕ تہٕ مےٚ فرمٲیتو، مےٚ ما گژھِ کوتٲہی؟ تۄہہِ ما چھُو باسان پننہِ نوٗرِ بٲطنہٕ سۭتۍ؟ فرمٲیتو مےٚ۔ فرموس، آ، چھُم۔ کیٛاہ؟ اندیشہِ چھُم کہِ ژےٚ گوٚژھُے نہٕ نۄقصان واتُن۔ کمیُک حض اندیشہِ چھُ؟ فرموس، کیٛاہ؟ یہِ فرموس کہِ لسان؟ نہ، پوٚو حض، کیٛاہ؟ یِتھ کٲٹھۍ نمو دۄیو انگُشتہِ مُبارکو سۭتۍ رٔٹِتھ پنٕنۍ زبٲنہِ مُبارک، یِتھ کٲٹھۍ پتہٕ کوٚرُکھ۔ فرموس، ییٚمیُک اندیشہِ چھُم۔ کمیُک؟ یعنی ژےٚ ما واتی نۄقصان کمہِ سۭتۍ؟ اس لیے احتیاط کٔرۍ زِ، اس لیے۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلمو، اُمتٕکۍ بے شمار افراد، نمازِ منٛز آسہِ نہٕ تِمو کوتٲہی کٔرمٕژ کینٛہہ، تلاوتس منٛز کوتٲہی، مگر توتہِ تہِ لگن، گژھن دوزخس۔ کۭتِس کالس گژھن، تہِ زانان اللہ تعالیٰ۔ سوال کیٛازِ؟ زیٚوِ ہِنٛدِ موٗجوٗب۔ کَمہِ موٗجوٗب؟ کیٛازِ تِمو آسہِ زیٚوِ سۭتۍ تکلیٖف واتنومُت بیٚیِس، عٲبت غٲبت الزام وغیرہ۔ بہرحال، شبِ برات۔ براتُک معنی گوٚو کانٛہہ بری کرُن، کیٛاہ؟ اتھ کیٛازِ فرموو برات؟ امیُک معنی گوٚو، آز چھُ پروردگار گۄناہ گارن بری کران، گٔژھِو مےٚ بخشو، کیٛاہ؟ گٔژھِو نیٖرِو بخشو، گٔژھِو۔ مگر یِتھ نہٕ پگہٕے پٮ۪ٹھ کٔرِو گڑبڑ، کیٛاہ؟ کیٛاہ فرمایہِ پروردگار؟ پٔتمِس بخش مےٚ، پٔتمِس۔ وۄنۍ روٗزِ حصس منٛز، کیٛاہ روٗزِ؟ یِتھ کٲٹھۍ حدیث پاکس منٛز ییٚلہِ حٲج مۄکلاوان چھُ حج، کیٛاہ چھُ؟ پتہٕ ییٚلہِ نیران چھُ جدہ کُن، تٔمِس چھُ ملٲیِک ونان، او حاجا، کیٛاہ؟ پرٛٲنۍ گۄناہ گٔے معاف، کیٛاہ؟ مگر وۄنۍ روٗزِ حصس منٛز، وۄنۍ روٗزِ۔ یِتھ پٲٹھۍ نہ کانٛہہ لۄکُٹ بچہٕ چھُنہ پَلو کران مٲلہٕ، تَتھ آسان رَس تہِ لاریومُت، رَب تہِ لاریومُت، پَتہٕ چھِ موج تَتھ چھَلان اَصٕل پٲٹھۍ صفا، تٔمۍ دوٚپُس، گوٚبرو، وۄنۍ کٔرۍ زِ احتیاط، وۄنۍ کٔرۍ زِ، یِتھ وۄنۍ خراب کَرِ، وٕچھ، نَپہٕ نَپہٕ کٔرِتھ تھٲے مےٚ پَلو۔ اللہ تعالیٰ فرمایہِ، مےٚ کوٚرنَکھ ژٕ نَپہٕ نَپہٕ، کیٛاہ کوٚرنَکھ؟ وۄنۍ یِتھ ژٕ بیٚیہِ ژٕ کیٛاہ گژھکھ؟ مُبتلا گژھکھ کٕمَن منٛز؟ یِمنٕے گۄناہَن منٛز۔ یِمَن گۄناہَن چھِ سیٲہی تہِ، یِمَن گۄناہَن چھِ بدبوٗ تہِ، کیٛاہ؟ خۄدایا نجات۔ یِمَن گۄناہَن چھِ سیٲہی، یِمَن گۄناہَن چھِ بدبوٗ۔ بہرحال، سوال چھُ شب کیٛاہ چھُ؟ اَتھ منٛز کۄس عمل کَرو؟ کانٛہہ عمل چھَنہٕ مُتعین آمٕژ کرنہٕ۔ اَکٲے عمل کَرِ اِنسان، سُہ تھَکہِ۔ اَہَن حض، 4 گھنٹَن، 5 گھنٹَن کَتہِ کَرِ تِلاوت؟ سُہ تھَکہِ، بہٕ تھَکہٕ۔ مےٚ چھَنہٕ پَتہ یہِ بیٛاکھ تھَکہِ کِنہٕ بہٕ وَنہٕ پَنُن۔ اس لیے فرموس مُختٔلِف عبادت، کیٛاہ؟ تِلاوت تہِ کَرِ، نٮ۪ماز تہِ پَرِ، دُعا تہِ منٛگہِ، درود شریف تہِ پَرِ۔